السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز چھُ 12 جُلاے 2020۔ آتھوار چھِ آز۔ کلاس سون چھُ وٕنکیٚنَس فورتھ پرائمری۔ تہٕ سٲنۍ کِتاب یُس چھِ وٕنکیٚنَس، یہِ چھِ کٲشُر۔ ژوٗرمہِ جمٲژ ہُنٛد کٲشُر چھُ یہِ۔ سون سبق چھُ آز کُکِل۔ یہِ پوٚر اَسہِ گوٚبرو، کُکِل پوٚر اَسہِ۔ راتھ کوٚر یہِ کمپلیٖٹ اَسہِ۔ آز چھِ اَمِکۍ کوسچن، یعنی سوال چھِ اَمِکۍ، سوال جواب۔ اَتھ منٛز سوال، یہِ چھُ گۄڈٕ چھُ وَنہٕ بہٕ یہِ، یہِ چھُ نظم ٲس، یہِ اوس لیوٚکھمُت ایوب صٲبِر صٲبَن۔ کُکلہِ پٮ۪ٹھ اَکھ نظم اَکھ، تہٕ اَتھ منٛز چھِ کینٛہہ سوال۔ کُکِل کَتھ چھِ لول بَران؟ چھا سوال گۄڈنیُکُے، کُکِل کَتھ چھِ لول بَران؟ جواب چھُ، کُکِل چھِ نیٖرٮ۪ن سبزارَن لول بَران۔ کُکِل چھِ نیٖرٮ۪ن سبزارَن لول بَران۔ دوٚیِم سوال چھُ وَنان، کُکِل کٔمۍ سُنٛد شُکران چھِ کران؟ کُکِل کٔمۍ سُنٛد شُکران چھِ کران؟ یہِ چھِ اَسہِ ہیٚچھناوان تیٚلہِ، تُہۍ کُس شُکُر چھِو پَران؟ وٕچھِو، یہِ چھِ اَکھ جانوَر، یہِ کَس سُنٛد شُکُر کران چھِ؟ کُکِل چھِ پروردگار سُنٛد شُکران کران۔ گوٚو، اَسہِ تہِ پَزِ، چھِ اَسہِ کران نصیحت، تُہۍ ٲسۍزیو پَران شُکران کَس سُنٛد؟ خۄداے سُنٛد۔ گوٚو، کُکِل چھِ پروردگار سُنٛد شُکرانہٕ کران۔ ترٛیٚیِم سوال چھُ وَنان، کُکلہِ کیٛاہ ہُنر چھُ؟ أمِس کُکلہِ کیٛاہ ہُنر چھُ؟ أمِس کیٛاہ ہُنر اوس؟ وٕچھِو، جواب چھُ، کُکلہِ چھُ اول بناونُک ہُنر، اول شیرنُک ہُنر۔ سۄ ٲس وَنان، بہٕ چھُس پانَے دُسِل تہٕ پانَے چھَس چھان۔ اَسہِ پٮ۪وان چھُ مکان بناوُن، اَسہِ پٮ۪وان چھُ اَنُن اَتھ اَکھ کٲسِب۔ چھِ اَسہِ چھان، اَسہِ اَتھ دُسِس بناوان چھِ أسۍ مکان۔ مگر کُکِل چھِ پانَے پَنُن اول بناوان، أمِس چھُ اللہ تعالیٰ ہن یہِ ہُنر دیُتمُت۔ سوال نمبر ژوٗرِم چھُ، کُکِل کیٛاہ نصیحت چھِ کران؟ یعنی کُکلہِ کیٛاہ نصیحت کٔر اَتھ لیسنَس منٛز؟ کیٛاہ چھِ لیکھان یہِ ایوب صٲبِر صٲب کہِ کُکِل کیٛاہ نصیحت چھِ اَسہِ کران؟ جواب چھُ، کُکِل چھِ نرمی تہٕ شرافتٕچ نصیحت کران۔ یعنی عداوت ٲسۍزیو نہٕ تھاوان کٲنٛسہِ سۭتۍ، شرافت گژھِ کرٕنۍ تہٕ بیٚیہِ گژھِ نرمی کرٕنۍ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ یہِ چھِ أسۍ یِہوٚے ہیٚچھناوان اَتھ منٛز یہِ نصیحت۔